السلام علیکم۔ آز بناوو أسۍ اکھ خاص کۄرمہٕ، تہٕ یہِ کۄرمہٕ بناوو أسۍ کۄکر سیٖنس۔ کۄکر سیٖنہٕ دگو أسۍ، أسۍ بناوو اتھ رِستہٕ تہٕ بناوو أتھۍ پتہٕ کۄرمہٕ۔ تۄہہِ یِیوٕ یہِ ضروٗر پسنٛد یہِ کۄرمہٕ۔ تُہۍ بنٲیزیو یہِ تہٕ کھیٛانٲیزیوکھ سٲری۔ تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ مےٚ چھِ نِمٕتۍ یِم دۄن کۄکرَن ہٕنٛدۍ سیٖنہٕ، تہٕ یِم چھِ اَلہٕ پَلہٕ 800 گرام۔ یِمَن کَرٕ بہٕ نیُک نیُک شرٛاپٕتۍ سۭتۍ، تہٕ اَمہِ پَتہٕ دَگہوکھ أسۍ یِم یَتھ وۄکھلَس منٛز۔ وۄکھلَس منٛز دَگہوکھ أسۍ یِم صحیح پٲٹھۍ ییٚمہِ ژھۄٹہٕ سۭتۍ۔ أسۍ دَگو یہِ تیُت کال، یوٗت کال نہٕ یہِ پوٗرٕ مِہیٖنہٕ گژھِ۔ أسۍ ہٮ۪کو یہِ مِکسرَس تہِ ییٚتٮ۪ن کٔڑِتھ، مگر یُتھ مَزٕ دَگنہٕ سۭتۍ چھُ یِوان، تیُتھ چھُنہٕ یِوان پَتہٕ مِکسرَس منٛز کینٛہہ۔ تہٕ مِہیٖنہٕ گٔژھِتھ ترٛاوٕ بہٕ یَتھ یہِ دۄن بٕڈٲلَن ہُنٛد یہِ بیول، تہٕ بیٚیہِ ترٛاوہوس یہِ نُنہٕ چمچہٕ اوٚڑ، بیٚیہِ ترٛاوہوس مرژٕوانٛگن چمچہٕ اوٚڑ، بیٚیہِ ترٛاوہوس یہِ بٲدیان چمچہٕ اکھ، تہٕ بیٚیہِ ترٛاوہوس یہِ پھٕٹرٲیِتھ ٹھوٗل اکھ اوٗرۍ۔ تہٕ یِم سٲری چیٖز ترٛٲیِتھ رلاوہون أسۍ یہِ بیٚیہِ تہٕ دِمہوس بیٚیہِ دگ دگ۔ دگ دِمہوس تیُت کال، یوٗت کال نہٕ وۄنۍ یہِ نرم مژھ گژھِ تیار۔ اَمہِ پتہٕ کڑو أسۍ یہِ یتھ بانس منٛز۔ وٕچھِو کِژھ نرم تہٕ پھمب مژھ گٔے اَسہِ تیار۔ تہٕ وۄنۍ زالہٕ بہٕ یپٲرۍ گیس، گیسَس پٮ۪ٹھ تھاوٕ بہٕ تٲو، تایہِ منٛز چھُ مےٚ آب نیوٗمُت۔ تہٕ وۄنۍ لاگو أسۍ یَتھ رِستہٕ بَناوٕنۍ۔ رِستہٕ بَناوو أسۍ پنٛنہِ حِساب، أڑۍ چھِ بَناوان لۄکٕٹۍ، أڑۍ چھِ بَناوان بٔڑۍ، بہٕ بَناوٕ میٖڈیَم سایز۔ تہٕ ترٛاوٕ بہٕ ییٚتھۍ آبَس منٛز۔ تہٕ یِمَن رِستَن چھُ اَسہِ گۄڈٕنٮ۪تھ پھٕکَر دیُن، تِکیٛازِ یِم چھِ کۄکَر رِستہٕ، یِمَن چھُ پھٕکَر دیُن ضروٗری۔ تہٕ تَلہٕ چھُ مےٚ گیس تھوٚومُت فُل، تہٕ فُلَس پٮ۪ٹھٕے دِمو أسۍ 2-4 مِنَٹ یَتھ پھٕکَر۔ پھٕکَر لٔگِتھ تھاوو أسۍ یہِ آب یَتھ پھیٲنِتھ۔ تہٕ اَمہِ پَتہٕ أنۍ مےٚ یِم شِملہ مِرٕچ، ۂکھۍ مرژٕوانٛگَن، یِم زَن وازٕ چھِ اِستعمال کَران، یِم تھٲے مےٚ صاف کٔرِتھ تہٕ تھاوو أسۍ أڑِس گَنٹَس وۄزناونہٕ باپَتھ۔ اَمہِ پَتہٕ ترٛاوو أسۍ یِم یَتھ تایہِ منٛز تہٕ اَنو أسۍ یَتھ تہِ پھٕکَر۔ یِمَن چھُ اَسہِ پاکھ دیُن صحیح، تہٕ پاکھ لٔگِتھ ترٛاوٕ بہٕ یِم مرژٕوانٛگَن یَتھ مِکسی جارَس منٛز تہٕ اَتھ بَناوو أسۍ پیسٹ۔ یِتھ کٔنۍ وازٕ چھُ بَناوان، تہٕ پیسٹ بَنٲیِتھ ترٛاوو أسۍ یَتھ آب، تہٕ آب ترٛٲوِتھ تھٲو مےٚ چھٲنۍ یہِ، تہٕ یَتھ کَڑو أسۍ یہِ مرژٕوانٛگَن آب۔ تہٕ یہِ مرژٕوانٛگَن آب کٔڑِتھ تھاوون أسۍ سایڈَس کُن۔ یَپٲرۍ اوٚن مےٚ پٔتلَس منٛز آب، اَتھ منٛز ترٛاوٕ بہٕ 20 گرام تٮ۪مبَر ہِنٛدی۔ یہِ تھاوٕ بہٕ گیسَس پٮ۪ٹھ تہٕ اَتھ تہِ دِمو أسۍ پاکھ 1-2 مِنَٹ، تہٕ اَمہِ پَتہٕ دِمو أسۍ اَتھ اَتھٕ سۭتی مُر، تہٕ یُتھُے آبَس سۭتۍ رَلہِ یہِ تٮ۪مبَر ہِنٛدی، تہٕ اَمہِ پَتہٕ أنۍ مےٚ بیٚیہِ چھٲنۍ، تَلہٕ تھوٚو مےٚ پیالہٕ، تہٕ ییٚتھۍ منٛز ترٛاوہون یہِ تٮ۪مبَر ہِنٛدی آب، تہٕ یہِ ژھۄٹھ ژھٕنو أسۍ دٲرِتھ، تہٕ یہِ آب کَرو أسۍ پَتہٕ اِستعمال۔ یہِ تھاوون أسۍ سایڈَس کُن۔ یَپٲرۍ أنۍ مےٚ تٲو، تایہِ منٛز ترٛوو مےٚ تِلَس ڈاے کرٛنٛڈ، یہِ چھُس بہٕ ییٚتٮ۪ن پھَلہٕ تیٖل اِستعمال کَران۔ تہٕ اَمہِ پَتہٕ تَلہوکھ أسۍ یِم کۄکَر رِستہٕ۔ یِم تَلہوکھ أسۍ تیُت کال، یوٗت کال نہٕ یِم ہلکہٕ برٛاوُن گژھن، تہٕ کَڑہوکھ پَتہٕ الگ کُن بانَس منٛز۔ تہٕ ییٚتھۍ تِلَس منٛز ترٛاوٕ بہٕ گَنٛڈٕ اَکھ، تہٕ یہِ تَلہون أسۍ صحیح، یوٗت کال یہِ گولڈن برٛاوُن گژھِ، ترٛاوہون مِکسی جارَس منٛز تہٕ بَناوہوس پیسٹ۔ ییٚتھۍ تِلَس منٛز ترٛاوٕ بہٕ یہِ رُہُن تہٕ أدرَکھ پیسٹ 1 چمچہٕ، تہٕ بیٚیہِ ترٛاوہوس یہِ مرژٕوانٛگَن پیسٹ۔ یہِ چھُ مےٚ مرژٕوانٛگَن 2 چمچہٕ ترٛٲومٕتۍ آبَس سۭتۍ رَلومُت، تہٕ یہِ کَرہون أسۍ ییٚتھۍ سۭتی تیار۔ تَلہٕ چھُ مےٚ گیس تھوٚومُت لوٚت، تہٕ کینٛژَن سیکنڈَن کَرہون أسۍ یہِ تیار، تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یَتھ یِم کۄکَر رِستہٕ، یِم اَسہِ تٔلِتھ تھایے۔ تَلہٕ چھُ مےٚ گیس تھوٚومُت لوٚت، تہٕ کینٛژَن سیکنڈَن کَرہون أسۍ یہِ ییٚتھۍ سۭتی تیار۔ وٕچھِو حظ، یہِ رَلوو اَسہِ۔ اَمہِ پَتہٕ ترٛاوو أسۍ یَتھ مصالہٕ۔ بہٕ ترٛاوٕ یَتھ ژور سَبٕز ٲلہٕ، بیٚیہِ ترٛاوہوس یِم دالچیٖن پیٖس زٕ، بیٚیہِ ترٛاوہوس یِم رۄنٛگہٕ پھٔلۍ زٕ، بیٚیہِ ترٛاوہوس یِم بٕڈٕ ٲلہٕ زٕ۔ تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ یَتھ لیٚدرِ چمچہٕ اوٚڑ، تہٕ بیٚیہِ ترٛاوٕ بہٕ ییٚتہِ بٲدیان پاوڈر 2 چمچہٕ، بیٚیہِ ترٛاوہوس یہِ دانہِ وَل پاوڈر 1 چمچہٕ۔ یِم سٲری مصالہٕ ترٛٲیِتھ رَلاوہون أسۍ یہِ اَصٕل پٲٹھۍ۔ تَلہٕ چھُ گیس تھوٚومُت مےٚ لوٚتُے، تہٕ کینٛژَن سیکنڈَن رَلٲوِتھ ترٛاوو أسۍ یہِ مرژٕوانٛگَن آب یَتھ، یُس اَسہِ تیار تھٲیو کٔرِتھ۔ بیٚیہِ ترٛاوہوس یہِ تٮ۪مبَر ہِنٛدی آب تہِ، بیٚیہِ ترٛاوہوس یہِ گَنٛڈٕ پیسٹ تہِ، یُس اَسہِ کٔڑِتھ تھٲیو۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یَتھ نُنہٕ چمچہٕ 2 تہٕ رَلووہون أسۍ وۄنۍ یہِ صحیح پٲٹھۍ۔ یَتھ ترٛٲے مےٚ وۄنۍ سٲری چیٖز، تَلہٕ تھوٚو مےٚ گیس میٖڈیَم فٕلیم پٮ۪ٹھ، پٮ۪ٹھٕ تھاوہوس ڈَکھنہٕ تہٕ کَرہون أسۍ وۄنۍ یہِ تیار۔ أسۍ کَرہون یہِ تیُت کال تیار، یوٗت کال نہٕ وۄنۍ یَتھ یہِ رَس مۄٹہِ۔ وٕچھِو حظ، کینٛہہ مِنَٹ گٔژھِتھ تُلہٕ بہٕ یَتھ ڈَکھنہٕ تھوٚد تہٕ سون أزیُک کۄرمہٕ چھُ تیار۔ وٕچھِو حظ، رِستہٕ تہِ چھِ سیٚنیمٕتۍ تہٕ رَس قطرٕ ہن تہِ چھِ مۄٹیمٕژ۔ تہٕ گیس تھاوو أسۍ وۄنۍ بنٛد۔ یپٲرۍ اوٚن مےٚ یہِ بانہٕ تہٕ ییٚتھۍ منٛز ترٛاوہوکھ یِم رِستہٕ۔ وٕچھِو حظ، ماشاء اللہ، زبردست۔ یَتھ چھُ برابر سُہ وازٕ مُشُک یِوان اورٕ۔ آہا ہا ہا۔ یَتھ ترٛاوو أسۍ رَس قطرٕ ہن تہِ، تِکیٛازِ رَس قطرٕ چھِ مَزٕ لگان یَتھ کۄرمہٕ رَسَس۔ تہٕ بیٚیہِ چھُ یہِ زُکامَس تہِ علاج، اَمہِ سۭتۍ چھُ زُکام جلدی جلدی ٹھیٖک گژھان۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزیُک خاص کۄرمہٕ پسنٛد آمُت۔ تُہۍ تہِ بنٲیزیو، بیٚیہِ ٲسۍزیو وَنان اَسہِ کِژھ چھِ باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ اِنشاء اللہ أسۍ سَمکھو بیٚیہِ کینٛژھن مَزٕدار ریسِپیَن سۭتۍ۔ تُہۍ تھٲیزیو پَنُن خیال۔ بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔